سُہ کُس بادشاہ وَنہِ وٕنکیٚنَس أکِس غریٖب لٔڑکَس أکِس مٔزوٗرَس دَپیٚس میانہِ کورِ سۭتۍ کَر تہٕ خانٛدَر؟ ہُہ ییٚتہِ وٕنکیٚنَس نَرِندر مودی چھُ بادشاہ، پوٗرٕ ہِندُستان چھُ تٔمِس کھۄژان، کیٛازِ بادشاہ چھُ، بادشاہ چھُ اَکھ پاوَر آسان، اَکھ طاقت آسان. اَسَلامُ علیکُم وَرحمتُہ اللہ. دوستو، اَکہِ دۄہ اوس اَکھ بادشاہ اَکھ حظ، أمۍ بادشاہَن بَنٲو اَکھ خوٗبصوٗرت مسجِد شریٖف، تہٕ أمِس بادشاہَس ٲس اَکھ کوٗر اَکھ تہِ. أمۍ کورِ ووٚن پنٛنِس مٲلِس، دوٚپنَس یُتھُے یہِ مسجِد شریٖف بَنے، یُتھُے یہِ کَمپٕلیٖٹ گژھِ، اَتھ مسجِد شریٖفَس منٛز گوٚژھ نہٕ تیٖتِس کالَس کٕہٕنۍ تہِ نہٕ اَژُن ییٖتِس کالَس نہٕ اَتھ مسجِد شریٖفَس منٛز بہٕ گۄڈنِچ نٮ۪مازِ زٕ رکٲژ پَرَے. لِہٰذا دوستو، یُتھُے مسجِد شریٖف مُکمل گوٚو نہٕ حظ، یُتھُے یہِ بَنے مسجِد شریٖف، تہٕ بادشاہَن ووٚن پنٛنہِ کورِ، نیر گژھ، پَر اَتھ مسجِد شریٖفَس منٛز نٮ۪مازِ زٕ رکٲژ. تہٕ یِم مٔزوٗر اَتھ مسجِد شریٖفَس بَناوان ٲسۍ نہٕ حظ، یِم اَتھ مسجِد شریٖفَس کٲم ٲسۍ کَران، ییٚمہِ ساتَن اَتھ مسجِد شریٖفَس منٛز بادشاہ سٕنٛز کوٗر ژایہِ نہٕ حظ، اَمہِ ساتَن ٲسۍ سٲری مٔزوٗر گَرٕ گٔمٕتۍ، مگر اَکھ مٔزوٗر اوس أتی مسجِد شریٖفسٕے منٛز. بہرحال دوستو، یُتھُے بادشاہ سٕنٛز کوٗر چھِ اَتھ مسجِد شریٖفَس منٛز نٮ۪مازِ زٕ رکٲژ پَران، یہِ مٔزوٗر چھِ أمِس بادشاہ سٕنٛز کورِ وٕچھان. اور دوستو، یُس یہِ بادشاہ سٕنٛز کوٗر ٲس نہٕ حظ، یہِ ٲس واریاہ زیادٕ خوٗبصوٗرت، أمِس اوس اللہ تعالیٰ ہَن واریاہ زیادٕ حُسُن تہِ دیُتمُت. اچھا دوستو، یُس یہِ بادشاہ سٕنٛز کوٗر ٲس نہٕ حظ، ییٚمہِ ساتَن یہِ نٮ۪ماز ٲس نہٕ حظ پَران، أمِس ٲسٕے نہٕ یہِ پَتہ کہِ بہٕ چھَس وٕنکیٚنَس نٮ۪ماز پَران تہٕ مےٚ چھُ وٕنکیٚنَس مٔزوٗرو منٛز اَکھ مٔزوٗر وٕچھان. تہٕ دوستو، یُتھُے أمۍ کورِ مۄکلٲو نہٕ حظ وۄنۍ نٮ۪ماز پٔرِتھ، یہِ گٔے نا گَرٕ، مٔزوٗر تہِ گوٚو گَرٕ، مگر یُتھُے یہِ گَرٕ گوٚو، أمِس چھِنہٕ یہِ کوٗر أچھو منٛز نیرٲنی، یہِ کوٗر ٲسٕے ییٖژاہ خوٗبصوٗرت. تہٕ یہِ مٔزوٗر گوٚو وۄنۍ پنٛنہِ ماجہِ اَگارِ، دوٚپنَس اگر بہٕ خانٛدَر کَرَے، اگر بہٕ نِکاح کَرَے، سُہ کَرَے بہٕ أمۍسٕے بادشاہ سٕنٛز کورِ سۭتۍ. کَتہِ اَکھ مٔزوٗر سیٖمَٹ بٲڑۍ تُلَن وول، تہٕ کَتہِ یہِ بادشاہ سٕنٛز کوٗر؟ بہرحال دوستو، یہِ چھِ وَنان میون جِناز گژھِ نیرُن، مگر خانٛدَر کَرٕ بہٕ أمۍسٕے کورِ سۭتۍ. دوستو، أمِس مٔزوٗرَس یُس موج ٲس نہٕ حظ، أمۍ ماجہِ ووٚن أمِس، دوٚپنَس ژےٚ چھِ یَتھ دٮ۪ماغ ٹھیٖک، ژٕ کیٛاہ وَنان، کَتہِ ژٕ مٔزوٗر، کَتہِ ژٕ بادشاہ سٕنٛز کوٗر؟ دوستو، أمِس چھِنہٕ موج مانان بِلکُل تہِ نہٕ کِہیٖنۍ. وۄنۍ ییٚلہِ زٕ دۄہ، ژور دۄہ، شےٚ دۄہ، ٲٹھ دۄہ گٔے نہٕ، یہِ مٔزوٗر گوٚو واریاہ زیادٕ بٮ۪مار، یہِ چھُنہٕ کھٮ۪وٲنی کیٚنٛہہ، یہِ چھِ وَنان تیٖتِس کالَس کھٮ۪مٕے نہٕ بہٕ کیٚنٛہہ ییٖتِس کالَس نہٕ مےٚ خانٛدَر کَرَن أمِس بادشاہ سٕنٛز کورِ سۭتۍ. دوستو، ییٚلہِ وۄنۍ مَرنَس ووت نہ یہِ مٔزوٗر، ٲخٕر موج چھِ، أمِس ماجہِ گٔے پنٛنِس نیٚچی سٕنٛز فِکِر، یہِ ؤژھ تہٕ گٔے بادشاہَس نِش، ووٚنُن بادشاہَس، بادشاہ سلامت، مےٚ چھُ نیٚچوٗ. ووٚننَس یورَے، سُہ چھُ یہِ مٔزوٗرۍ کَران، چٲنِس مسجِد شریٖفَس اوس کامہِ، سُہ میون نیٚچوٗ چھُ مےٚ وَنان کہِ بہٕ کَرٕ ہا خانٛدَر أمِس بادشاہ سٕنٛز کورِ سۭتۍ. دوستو، یُس بادشاہ اوس نہٕ، سُہ اوس چالاک بادشاہ، أمۍ کوٚرُے نہٕ أمۍ سٕنٛز ماجہِ اِنکار، دوٚپنَس ٹھیٖک چھُ، اگر سُہ اَکھ کٲم کَرِ، تیٚلہِ کَرٕ بہٕ پنٛنہِ کورِ ہُنٛد خانٛدَر أمِس چٲنِس نیٚچہِ سۭتۍ. کٲم کیٛاہ ووٚنَس کَرٕنۍ چھَس، دوٚپنَس یُتھُے مسجِد شریٖف منٛز، اَمے مسجِد شریٖف منٛز یُس نہٕ یِمو تازٕ تازٕے ٲس بَنٲومٕژ، دوٚپنَس یُتھُے مسجِد شریٖف منٛز شامَس سٲری آسَن گَرٕ گژھان، دوٚپنَس اگر چون نیٚچوٗ برابر ژَتجہِ دۄہ اَتھ مسجِد شریٖفَس منٛز گُزارِ، ژَتجہِ دۄہ ژَتجہِ رٲژ، تہٕ یُتھُے سُہ گُزارِ، تَمہِ پَتہٕ دِمہٕ بہٕ پنٛنہِ کورِ ہُنٛد اَتھٕ چٲنِس نیٚچہِ سٕنٛدِس اَتھَس منٛز، یعنی یِمَن دۄن کَرو خانٛدَر. ؤژھ أمِس لٔڑکہٕ سٕنٛز موج تہٕ گٔے گَرٕ، ووٚنُن پنٛنِس نیٚچِس، دوٚپنَس بادشاہَن تھوٚو نہٕ یہِ شرط. دوستو، لٔڑکہٕ گوٚو تیار، لٔڑکہٕ چھِ وۄنۍ کَنٹِنیوٗ گژھان شامَس خۄفتَنَس بٲگٮ۪ن مسجِد شریٖفَس منٛز رات گُزارنہٕ خٲطرٕ، یُتھُے وۄنۍ ژَتجہِ دۄہ گٔے نہ ژَتجہِ رٲژ، وٕچھَن حظ أمِس مٔزوٗرَس بادشاہَس نِش گژھُن، اے بادشاہ، ژےٚ تھایہِ اَتھ مےٚ شرط، ژٕ گُزار ژَتجہِ رٲژ اَتھ مسجِد شریٖفَس منٛز، بہٕ دِمَے پنٛنہِ کورِ ہُنٛد اَتھ چٲنِس اَتھَس منٛز. دوستو، یہِ مٔزوٗر چھُنہٕ گژھٲنی بادشاہَس نِش، عجیٖب معاملہٕ گوٚو نہٕ حظ. یُتھُے بادشاہَس لٔج پَتہ، ہے مٔزوٗرَن ہے برابر ژَتجہِ رٲژ گُزارِ اَتھ مسجِد شریٖفَس منٛز ژَتجہِ دۄہ، یہِ کیٛازِ نہٕ مےٚ نِش وۄنۍ یِوان؟ بادشاہَن سوز أمِس مٔزوٗرَس ناد، اوٚنُکھ یہِ مٔزوٗر وۄنۍ بادشاہ سٕنٛدِس دربارَس منٛز. یُتھُے دربارَس منٛز یہِ مٔزوٗر اوٚنُن نہ، بادشاہ چھِ أمِس لٔڑکَس وَنان، دَپان چھُس وَلہٕ سا، ژےٚ ہسا کوٚرُتھ میون شرط پوٗرٕ، ژےٚ مٲنِتھ میٲنۍ کٲم، وَلہٕ کَر وۄنۍ میانہِ کورِ سۭتۍ خانٛدَر. مگر مٔزوٗر چھُنہٕ وۄنۍ مانٲنی، مٔزوٗر چھُس دَپان نہ، بہٕ کَرٕے نہٕ چانہِ کورِ سۭتۍ خانٛدَر، کیٛازِ بہٕ چھُس چون شُکُر گُزار، ژےٚ تھوٚوُتھ مےٚ یہِ شرط، ژٕ گُزار ژَتجہِ رٲژ ژَتجہِ دۄہ اَتھ مسجِد شریٖفَس منٛز. وۄنۍ یُس سکوٗن مےٚ اَتھ مسجِد شریٖفَس منٛز لوٚگ، یُس سکوٗن مےٚ نٮ۪ماز پَرنَس چھُ یِوان، تیُتھ سکوٗن، تیُتھ مَزٕ ہیٚکہِ نہٕ مےٚ چانہِ کورِ سۭتۍ وۄنۍ یِتھ ٹوٹلی کِہیٖنۍ. اِسلیے کَرٕ نہٕ بہٕ وۄنۍ چانہِ کورِ سۭتۍ خانٛدَر کِہیٖنۍ، چٲنۍ کوٗر ژے مُبارک تہٕ مےٚ مُبارک، مسجِد شریٖف تہٕ مسجِد شریٖفُک اَنہِ گوٚٹ، سُبحان اللہ. دوستو، یوٗت سکوٗن چھُ أکِس اِنسانَس یِوان نٮ۪ماز پَرنَس منٛز. واقعی دوستو، یُس دِلو جان سۭتۍ نٮ۪ماز آسہِ نہ شوقہٕ سان پَران، تٔمِس اِنسانَس چھِ اللہ تبارک و تعالیٰ واریاہ زیادٕ سکوٗن دِوان، واریاہ زیادٕ سکوٗن. چلو دوستو، اُمید چھَم تۄہہِ سارنٕے آسہِ ویٖڈیو پَسنٛد آمُت، مےٚ تھٲیزیو پنٛنٮ۪ن دُعاہَن منٛز یاد. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہُ.